کوسچن نمبر 4، بیٚیہِ تہِ أکِس سوال دِتھ۔ وۄنۍ گژھِ تۄہہِ کنفیوٗز تہٕ ژےٚ کیٛازِ ترٛووُتھ یہِ کالم أتھی؟ ہمیشہِ ٲسۍ زِ تھاوان، یَتھ چھَنہٕ کنٹِنیوٗوَس، یہِ چھُ ڈِسکنٹِنیوٗوَس۔ مےٚ کُن تھٲیِو نظر، 126، پَتہٕ چھُ 127۔ ژٕ وٕچھ، یِم مےٚ سوال وٕنیُک تام کٔرِکھ، یہِ تہِ گوٚژھ رَلُن۔ یہِ چھُ 135، یہِ چھُ 136، یہِ چھُ ڈِسکنٹِنیوٗوَس۔ 144، ییٚتٮ۪تھ تہِ گوٚژھ آسُن 144 کٲشُر پٲٹھۍ۔ 153، ییٚتٮ۪تھ تہِ گوٚژھ کٲشُر پٲٹھۍ آسُن 153۔ گوٚو، أسۍ بَناوون گۄڈٕ یہِ کنٹِنیوٗوَس سیٖریٖز۔ وٕچھ سا، کِتھ پٲٹھۍ أسۍ یہِ کنٹِنیوٗوَس سیٖریٖز بَناوان۔ یَتھ چھُ اَکھ والُن، یَتھ چھُ اَکھ، نہ، سوری، یَتھ چھُ اوٚڑ والُن، یَتھ چھُ اوٚڑ کھارُن۔ اوٚڑ گوٚو 0.5۔ بہٕ والہٕ یَتھ اوٚڑ، یہِ بَنہِ 117.5۔ 0.5 چھُ والُن۔ ییٚلہِ 118س والو 0.5، سُہ روزِ 117۔ یَتھ چھُ اوٚڑ کھارُن۔ یہِ بَنہِ 126.5۔ وٕچھ سا، یَتھ کھور نہ مےٚ 0.5، ہُتھ وول مےٚ۔ وال تہٕ یَتھ، یہِ بَنہِ 126.5۔ کھال یَتھ اوٚڑ، یہِ بَنہِ 135.5۔ وال یَتھ اوٚڑ، یہِ بَنہِ 135.5۔ کھال یَتھ اوٚڑ، یہِ بَنہِ 14.5۔ وال یَتھ اوٚڑ، یہِ بَنہِ 14.5۔ ییٚتٮ۪تھ چھُ والُن، ییٚتٮ۪تھ چھُ کھالُن، یہِ بَنہِ 153.5۔ وال یَتھ اوٚڑ، یہِ بَنہِ 153.5۔ کھال یَتھ اوٚڑ، یہِ بَنہِ 162.5۔ وال یَتھ اوٚڑ، یہِ بَنہِ 162.5۔ کھال یَتھ اوٚڑ، یہِ بَنہِ 17.5۔ وال یَتھ اوٚڑ، یہِ بَنہِ 17.5۔ کھال یَتھ اوٚڑ، یہِ بَنہِ 180.5۔ کٲشِر پٲٹھۍ چھُ یَتھ سایڈَس کَرُن ماینَس 0.5، یَتھ سایڈَس چھُ کَرُن پٕلَس 0.5۔ وٕچھ سا، آے نہ کنٹِنیوٗوَس؟ 126، ییٚتہِ 126.5، کُنہِ تہِ جایہِ وٕچھ، 153، 153۔ وٕچھ ییٚتہِ، 171، 171۔ تُل سا، بقایا چھُ وۄنۍ سہل۔ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ أسۍ پَکو أکِس سوالَس پٮ۪ٹھ، اَتھ چھُ میٖڈیَن۔ اَسہِ چھُ گۄڈٕ ژھانٛڈُن، أسۍ ژھانٛڈو گۄڈٕ کومِلیٹِو فرٛیٖکوٮ۪نسی۔ مےٚ ووٚن راتھ تہِ، وٕچھ سا، یہِ گوٚو 3 سیٚدِ سیوٚد، یہِ گوٚو 3۔ اَمہِ پَتہٕ چھُے ژےٚ ڈایگنٔلی پَکُن۔ 3 تہٕ 5 گٔے 8، مۄکلیو یہِ، پَکھ ڈایگنٔلی۔ 8 تہٕ 9 گٔے 17، مۄکلیو یہِ تہِ، پَکھ ڈایگنٔلی۔ 17 تہٕ 9 گٔے 29، ییٚتہِ، پَکھ ڈایگنٔلی۔ 29 کہِ یہِ تہِ، یہِ گوٚژھُے رَلُن، یہِ ییٚتٮ۪تھ نیرِ سُہ گوٚژھُے رَلُن، اَتھ چھُے کَریکٹ آنسَر۔ 29 تہٕ 9 گٔے 34، پَکھ ڈایگنٔلی۔ 34 تہٕ یہِ گوٚو 38، پَکھ ڈایگنٔلی۔ یہِ کیٛاہ بَنیو یہِ؟ 40۔ یہِ کیٛاہ، یہِ تہِ، یہِ گوٚژھ رَلُن۔ اگر یَتھ کینٛہہ پھیرٕ اوس، تیٚلہِ چھُ سوال غلط۔ أسۍ کیٛاہ کَڑو؟ گۄڈٕ کَڑو أسۍ این باے 2۔ کیٛازِ ایل تہِ چھُ مےٚ ضوٚرَتھ۔ تۄہہِ فِکرِ، این باے 2، ییٚتٮ۪تھ کَڑو أسۍ این باے 2۔ این باے 2 کَتھ نیرِ؟ أکیٛاہ یَتھ۔ یہِ چھُ این۔ یہِ چھُ این۔ أتھۍ چھُ ڈِوایڈ کَرُن 2۔ یہِ کیٛاہ بَنیو؟ 20۔ یہِ کیٛاہ بَنیو ژےٚ؟ این باے 2 بَنیو ژےٚ 20۔ یہِ 20 کَتٮ۪تھ ژھانٛڈَکھ ژٕ؟ چھا ٹھیٖک؟ تۄہہِ چھُ گژھُن کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی پٮ۪ٹھ۔ ییٚلہِ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی ییٚمہِ 20 کھۄتہٕ چھُ پیوٗنٛت کھنٛڈ گژھُن ہیوٚر۔ یہِ چھُ 20 کھۄتہٕ کَم، یہِ تہِ چھُ 20 کھۄتہٕ کَم، یہِ تہِ چھُ 20 کھۄتہٕ کَم۔ توٚرا فِکرِ؟ أکیٛاہ یِم چھِ 20 کھۄتہٕ بوٚڑ، یہِ تہِ چھُ بوٚڑ، یہِ تہِ چھُ بوٚڑ، یہِ تہِ چھُ بوٚڑ، یہِ تہِ چھُ بوٚڑ، أکیٛاہ یہِ گژھِ۔ أکیٛاہ یہِ گژھِ سِلیکٹ۔ 20 کھۄتہٕ چھُ بوٚڑ کہِ یہِ۔ تہٕ یہِ تہِ چھُنہ، یوٗتاہ چھُنہٕ گژھُن، یُس اَتھ سۭتۍ آسہِ بوٚڑ، سُے چھُ نیُن۔ یہِ بَنیو تۄہہِ اَمہِ سیٚدِ سیوٚد ترٛاوَس اَپارِ یَپور ییٚکیٛاہ وۄنۍ لاین۔ اَمہِ سیٚدِ سیوٚد ترٛاوَس اَپارِ یَپور وۄنۍ لاین۔ چھا ٹھیٖک؟ اَمہِ سۭتۍ کیٛاہ آو؟ اَسہِ چھُ میٖڈیَن کَڑُن۔ یہِ کیٛاہ گوٚو ژےٚ میٖڈیَن کلاس کلیَر؟ یہِ کیٛاہ گوٚو ژےٚ میٖڈیَن کلاس؟ تۄہہِ فِکرِ؟ وٕچھ سا، میٖڈیَن کلاس کیٛاہ بَنیو ژےٚ وۄنۍ؟ اگر موڈ آسہِ، تیٚلہِ گوٚو موڈل کلاس۔ اگر میٖڈیَن آسہِ، تیٚلہِ گوٚو میٖڈیَن کلاس۔ یہِ کیٛاہ گوٚو ژےٚ میٖڈیَن کلاس تیار؟ کیٛاہ گوٚو ژےٚ میٖڈیَن کلاس تیار؟ یہِ کیٛاہ؟ 144.5، 153.5۔ یہِ کیٛاہ چھُے أمۍ سُنٛد ژےٚ ایل؟ ایل تہِ گوٚو تیار، این تہِ گوٚو تیار۔ وٕچھ سا، فرٛیٖکوٮ۪نسی کَتٮ۪تھ وٕچھکھ؟ اَمہِ ہیوٚر اَکھ سٹیپ، اَمہِ ہیوٚر اَکھ سٹیپ۔ گوٚو یہِ کیٛاہ چھے ژےٚ فرٛیٖکوٮ۪نسی؟ وٕچھ سا، یہِ ہسا یہِ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی، یہِ کیٛاہ چھے ژےٚ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی؟ تۄہہِ فِکرِ؟ یہِ گٔے فرٛیٖکوٮ۪نسی۔ یہِ گٔے فرٛیٖکوٮ۪نسی۔ اَمہِ ہیوٚر چھُ، اَمہِ یُس زَن یہِ کلاس ژےٚ ژھونٛڈُتھ، اَمہِ ہیوٚر گوٚو کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی، یہِ گٔے ڈایریکٹ فرٛیٖکوٮ۪نسی۔ دِ تہٕ ویلیوٗ۔ وٕچھ تَتھ، تھٲیِو تَتھ نظر، دِیِو ویلیوٗ، کَلکُلیٹَر تھٲیِو تیار۔ ایل بَنیوس 144، 144.5 پلس این، این چھُ 20، این باے 2، این باے 2 چھُ 20۔ چھا ٹھیٖک؟ سی، کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی چھُ 17، فرٛیٖکوٮ۪نسی چھُ 12۔ بس سا ہایٹ وٕچھو، یِمن دۄن کٔرِو کُنہِ تہِ جایہِ ماینس۔ کوٗتاہ؟ 9 چھا یِوان؟ یا 9 چھا یِوان؟ تُل سا 9۔ بیٚیہِ تہِ دِیِو نظر، دَپان 9 چھُ یِوان کُنہِ تہِ جایہِ۔ ییٚتٮ۪تھ کَرَکھ ماینَس، ییٚتٮ۪تھ کَرَکھ، ییٚتٮ۪تھ، یَتھ نہٕ کینٛہہ۔ ییٚتٮ۪تھ کَنٹِنیوٗوَس سیٖریٖز آسہِ۔ وَلہٕ سا تھٲیِو نظر، یہِ گوٚو 144.5 پٕلَس 20 وَسان تَتہِ ہُرے 3 باے 12 اِنٹوٗ 9، 9، 3 ones are 3 fours are۔ ژےٚ کیٛاہ چھُے کَرُن؟ یہِ گوٚو 144.5 پٕلَس 9س کَر ڈِوایڈ 4، 2.25 کَر تہٕ دۄشوٕنی پٕلَس۔ یہِ کیٛاہ سا بَنہِ؟ 146.75 شاید۔ وٕچھ، یہِ بَنہِ۔ بیٚیہِ تہِ چھُ ییٚکیٛاہ دِتھ۔ وٕچھ سا، یَتھ چھُ اورَے کَنٹِنیوٗوَس، 2000، 2000، 2500، 2500، 3000، 3000، 3500، 3500، یہِ چھُ اورَے کَنٹِنیوٗوَس۔ بیٚیہِ تہِ چھُ میٖڈیَن کَڑُن۔ تۄہہِ فِکرِ، گۄڈٕ کَڑو أسۍ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی۔ پَکھ سا سیٚدِ سیوٚد، 14، کَلکُلیٹرَس پٮ۪ٹھ دِیِو سۭتۍ سۭتۍ نظر، یہِ کوٗتاہ بَنہِ؟ یہِ بَنہِ 70۔ ڈایگنٔلی کٔرِو پٕلَس، یہِ بَنہِ 130۔ شاباش، یَتھ کٔرِو یَتھ سۭتۍ پٕلَس، یہِ بَنہِ 61۔ یہِ وٕچھِو، یی چھا بَنان؟ مےٚ ؤنۍ زیو۔ چھا ٹھیٖک؟ 6 4 گٔے 10، 7 گٔے 9۔ ژٕ وٕچھ، یی چھا بَنان؟ شاباش۔ یِم گٔے 2، یِم گٔے 5۔ توٚرا فِکرِ؟ یی چھا بَنان؟ یَتھ کٔرۍ تُہۍ یَتھ سۭتۍ پٕلَس، یِم گٔے 10، 5 تہٕ 4 گٔے 9۔ چھا ٹھیٖک؟ 400، بِلکُل ٹھیٖک چھُ۔ یہِ کیٛاہ چھُ ییٚتٮ۪تھ کلیئر گژھان؟ مےٚ چھُ سوال کریکٹ۔ اگر نہٕ یہِ رلیو، تیٚلہِ چھُ سوال اِنکریکٹ۔ وٕچھ تَتھ تھٲیتو نظر، گۄڈٕ کَڑو أسۍ n by 2۔ تَمہِ سۭتۍ یی اَسہِ، اَسہِ چھُ کَڑُن وٕنکٮ۪س میٖڈیَن۔ أسۍ کَڑو گۄڈٕ میٖڈیَن کلاس، ژھانٛڈو أسۍ گۄڈٕ۔ أسۍ ژھانٛڈو گۄڈٕ میٖڈیَن کلاس۔ چھا ٹھیٖک؟ ؤلِو دِمو نظر۔ وٕچھ سا، یَتھ کوٗتاہ نیرِ؟ یہِ گوٚو 400۔ N بدل لیکھٕ بہٕ 400۔ سمیشن Fi یا Fi، یِہوٚے گوٚو n، divided by 2، برابر درٛاے یَتھ 200۔ چھا ٹھیٖک؟ 200 ہیوٚرُے پَہَن چھُے ژےٚ کھَسُن۔ ژےٚ چھُے رَژھ کھنٛڈ کھَسُن ہیوٚرُے پَہَن۔ وٕچھ سا، یہِ یی نہٕ کینٛہہ، وٕچھ سا، یہِ تہِ یی نہٕ کینٛہہ، یہِ تہِ یی نہٕ کینٛہہ، یہِ کیٛاہ یی؟ 200 ہیوٚر پَہَن چھُ، ییٚمہِ کھۄتہٕ چھُ رَژھ کھنٛڈ ہیوٚر پَہَن کھَسُن۔ یہِ کیٛاہ آوُے ژےٚ اَتھِ؟ بہٕ ترٛاوٕ اَپارِ یَپور اَتھ لایِن۔ یہِ کیٛاہ آوُے ژےٚ اَتھِ؟ چھا ٹھیٖک؟ یہِ کیٛاہ آوُے ژےٚ؟ ژےٚ کیٛاہ بَنیوے؟ یہِ کیٛاہ بَنیوے ژےٚ میٖڈیَن کلاس؟ 3000، 3500۔ یہِ بَنیو ژےٚ، یہِ کَتھ آسہِ کیُتھ؟ یہِ کیٛاہ درٛاوُے ژےٚ لووَر لِمِٹ۔ یہِ گوٚو اَپَر لِمِٹ، مےٚ چھُ لووَر لِمِٹٕے ضوٚرَتھ۔ توٚرا فِکرِ؟ وٕچھ تہٕ اَمہِ پَتہٕ کیٛاہ کَرَکھ ژٕ؟ یہِ بَنے ژےٚ فرٛیٖکوٮ۪نسی۔ یہِ کیٛاہ بَنے ژےٚ فرٛیٖکوٮ۪نسی؟ فرٛیٖکوٮ۪نسی بَنے ژےٚ 86۔ وۄنۍ چھُ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی۔ بیٚیہِ تھاو یاد، اَکھ سٹیپ چھُ ہیوٚر گژھان۔ یہِ کیٛاہ چھُ اَکھ سٹیپ ہیوٚر گژھان؟ سُہ گوٚو 130۔ 130 آو ژےٚ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی۔ ہایٹ چھے ضوٚرَتھ۔ مےٚ باسان تیوٗتاہ چھُنہٕ سَکھٕے کُنہِ تہِ جایہِ۔ وٕچھ، 2000 وَل 1500، 500، ییٚتٮ۪تھ وَل 4500 وَل 4500، سۄے ہایٹ۔ اَتھ سورُے ویلیوٗ پَتہٕ دِتہٕ ویلیوٗ۔ پَکھ سا L۔ L کیٛاہ سا بَنے اَسہِ؟ 3000۔ L بَنیو اَسہِ 3000۔ چھا ٹھیٖک؟ N by 2 کوٚڑ مےٚ۔ یہِ کیٛاہ چھُ n by 2س درٛامُت ویلیوٗ؟ 200۔ چھا ٹھیٖک؟ ماینَس کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی چھِ ییٚکیٛاہ 130۔ توٚرا فِکرِ؟ یہِ گوٚو 130۔ فرٛیٖکوٮ۪نسی چھِ تۄہہِ پننی نِنۍ۔ ییٚتٮ۪تھ ژےٚ یہِ بَنیو، ییٚکیٛاہ گٔے فرٛیٖکوٮ۪نسی۔ تھاو یاد، سُہ گوٚو 86۔ ڈِفرَنٕس چھِ 500۔ 86 ڈِفرَنٕس چھا وٕنکٮ۪س تۄہہِ؟ ہایٹ چھِ 500۔ أسۍ کیٛاہ کَرو؟ یہِ گوٚو 3000، یا یِتھ پٲٹھۍ 200 وٲتۍتو 130، تَتہِ ہُرے 70۔ کٔرِو تیز تیز یَتھ حالَس، کہِ ییٚتٮ۪تھ تھٲیِو تیز تیز کٔرِتھ، بہٕ پَکہٕ یورٕ حالَس۔ یہِ گوٚو 3000۔ تۄہہِ چھُو أکِس 70 ڈِوایڈِڈ باے 86 اِنٹوٗ 500۔ 406.9۔ کٔرِو دۄشوٕنی پٕلَس۔ یہِ بَنہِ 3406.9۔ یہِ آسہِ اَمیُک میٖڈیَن۔ بیٚیہِ تہِ سیوٚدُے کوسچن۔ گۄڈٕ وٕچھ کنٹِنیوٗوَس چھا؟ 45، 45، 50، 50، 65۔ یہِ چھُ اورَے کنٹِنیوٗوَس۔ أکسٕے سوالَس اوس ڈِسکنٹِنیوٗوَس۔ أسۍ بَناوو گۄڈٕ کُمُلیٹِو فرٛیٖکوٮ۪نسی۔ یہِ گوٚو ڈایریکٹ۔ ڈایگنٔلی 2 تہٕ 3 گٔے 5۔ ڈایگنٔلی یِم بَنے 13۔ کر ڈایگنٔلی، یِم بَنے 19۔ شاباش، یِم بَنے 25۔ کر ڈایگنٔلی، یہِ بَنیو 28۔ کر یَتھ پٕلَس، یہِ بَنیو 30۔ شاباش، تُہۍ وٕچھِو ییٚمیُک تہِ چھا بَنان 30؟ کیٛازِ یہِ تہٕ یہِ گوٚژھ رَلُن۔ یُس اَسہِ سمیشن کہِ ییٚمیُک، سُہ تہِ چھا بَنان 30؟ اَدٕ کَڑ تہٕ ییٚتٮ۪تھ تھاو تہٕ n by 2 تیار۔ یہِ تہِ گوٚژھ ہیُوُے آسُن، n by 2 تھاو تہٕ تیار۔ n چھُے 30، سمیشن Fi گوٚو n، گوٚو یہِ آو 15، n by 2 آو 15۔ تۄہہِ چھُ 15 ہیوٚرُے پَہَن گژھُن۔ تیار؟ ؤلِو دِمو نظر کیوٗمُلیٹِو فرٛیٖکوینسی۔ یہِ یی نہٕ کینٛہہ، یہِ یی نہٕ کینٛہہ، یہِ تہِ یی نہٕ کینٛہہ۔ یہِ کیٛاہ چھُ 15 کھۄتہٕ ہیوٚر؟ یہِ کیٛاہ؟ 19، 19۔ تھٲیِو یاد، یِم تہِ چھِ ہیوٚر، مگر یوٗتاہ تھوٚد چھُنہٕ گژھُن۔ رَژھ کھنٛڈ چھُ پیوٗنٛت کھنٛڈ گژھُن ہیوٚر۔ گوٚو مےٚ آو کلاس اَمیُک اَتھِ۔ بہٕ تھاوٕ اَپارِ یَپور اَتھ لایِن ترٛٲیِتھ۔ یہِ کیٛاہ؟ اَپارِ یَپور ترٛٲو مےٚ یہِ کیٛاہ اَتھ لایِن۔ چھا ٹھیٖک؟ شاباش۔ أسۍ چھِ وٕنکیٚس میٖڈیَن کَڑان، یہِ بَنیو میٖڈیَن کلاس۔ گوٚو مےٚ آو گۄڈٕنیتھٕے میٖڈیَن کلاس ییٚتہِ۔ Median class. Median class بَنیو مےٚ 55 ٹُو 60۔ توٚرا فِکرِ؟ یہِ بَنیو لوَر کلاس لِمِٹ اَتھ۔ مےٚ چھُ یِہوٚے ایلٕچ ضوٚرَتھ۔ یہِ چھا ٹھیٖک؟ این تہِ گوٚو تیار۔ وٕچھ تَتھ تھٲیتو نظر، یہِ چھا تۄہہِ فرٛیٖکوینسی نِنۍ؟ یِہوٚے چھِ فرٛیٖکوینسی نِنۍ۔ أکیٛاہ یہِ۔ گوٚو فرٛیٖکوینسی چھے ژےٚ نِنۍ کوٗتاہ؟ 6۔ چھا ٹھیٖک؟ کیوٗمُلیٹِو فرٛیٖکوینسی چھُ اَمہِ کھۄتہٕ ہیوٚر پَہَن گژھُن۔ رَژھ کھنٛڈ گژھُن ہیوٚر پَہَن ییٚکیٛاہ ییٚتٮ۪تھ۔ سُہ بَنے ژےٚ کیوٗمُلیٹِو فرٛیٖکوینسی، سۄ بَنے 13۔ ہایٹ چھِ مےٚ باسان کُنہِ تہِ جایہِ وٕچھ ہایٹ۔ 45 وَل، 45 وَل 40، 65 وَل 60، 75 وَل 70۔ گوٚو 5 روزِ ہایٹ۔ 5 روزِ ہایٹ، دِتہٕ ویلیوٗ۔ ییٚلہِ یِم سوال تَگان، اَمہِ پَتہٕ کیٛاہ وَنہٕ بہٕ؟ پَکھ سا ایل، ایل آو 55۔ این باے 2 چھُ مےٚ کوٚڑمُت ییٚکیٛاہ 15۔ یہِ چھُ 15۔ کیوٗمُلیٹِو فرٛیٖکوینسی چھِ 13 ییٚکیٛاہ۔ اَکھ سٹیپ ہیوٚر۔ فرٛیٖکوینسی چھِ ڈایریکٹ 6۔ ہایٹ چھُ 5۔ چھا ٹھیٖک؟ یہِ گوٚو 55 پلس 15 وَسان 13، تَتہِ ہُرے 2، 2 باے 6، بیٚیہِ چھُ 5۔ کٔرۍ تو کَلکُلیٹر سۭتی۔ توٚرا فِکرِ؟ 2 ڈِوایڈِڈ باے 6 اِنٹُو 5۔ 1.66۔ کٔرۍ تو یَتھ پلس۔ یہِ بَنہِ 56.66 یا 67 آسہِ آنسر۔